أمِس بیٖبی کیٛاہ ناو؟ جناب زینب چھِنہٕ وَنان۔ کیٛازِ؟ دَپان، یہِ اوس مہرِنۍ کوٗر۔ جناب، ہے، یہِ چھُنہ شرمہِ ہٕنٛز کَتھ، کورِ مالیو۔ جناب زینب کِتھ پٲٹھۍ وَنہِ، یہِ چھُ مہرِنۍ کوٗر امام حسینہِ؟ یُتھُے نہٕ جواب دیُت، وۄنۍ چھُ مےٚ یقیٖن، اَتھ چھَم گواہ حضرت زہرا۔ سُہ کُس سنگ دِل آسہِ، یُس یہِ موٗجوٗب بَنہِ؟ یَتھ منٛز جناب زینبَن سرِ عباسَس کُن ترٛٲوٕن نظر، سرِ عباسَس کُن ترٛٲوٕن نظر۔ دیُتُن فریاد عباس وایو، دیُتُن۔ نہ، نہ، یہِ چھےٚ جوان کانٛہہ۔ جناب زینبَن دیُت نیزَس کُن۔ آو نیزَس کُن۔ پٮ۪ٹھٕ نعتس، تَمہِ پتہٕ شاہ سٕنٛدِس مدحس پایہِ پایہِ، سُلمِ اسلام وُچھُم تُہنٛد وٮ۪لایہِ۔ سُلمِ اسلام گٔے اسلامٕچ ہیر۔ ییٚلہِ مےٚ وُچھ، مےٚ چھُ بُلندی کُن کھسُن، مےٚ چھُ پرواز کرُن، مےٚ دوٚپ، یہِ کتہِ گژھِ یہِ پرواز ابتدا؟ مصنفن ووٚن، دوٚپُن، ییٚلہِ مےٚ اتھ رسالٕچ کوٚر مطالعہ کوٚر، مےٚ کیٛاہ وُچھ؟ جوانو، دوٚپُن، بُلندی چھِ واریاہ۔ جوانو، توجہ۔ بُلندی چھِ واریاہ، مگر امیُک ابتدا چھُ علی مرتضیٰ۔ سُلمِ اسلام، اسلامٕچ ہیر، وُچھُم تُہُنٛدُے۔ یُس اتھ پایس پٮ۪ٹھ پایہِ تھایہِ، سُے کرِ پرواز، سُے لبہِ بُلندی۔ اما یہِ مصنف ونان، بس مختصر۔ دپان، بہٕ کرٕ ہا ترک تُہُنٛد علو وننس۔ تۄہہِ چھُ وَنُن، یِم بُزرگ، یِم جوان ہٮ۪ن بر زبان، مولٲیی بٔنِتھ۔ سیٖنُک خزیٖنہٕ گوہرِ وصف چھُ، صبر کٔرۍزیو۔ بٔرِتھ گوہر وصف چھُم فصلہٕ بغٲر سیٖنُک خزیٖنہٕ بٔرِتھ سیٖنُک۔ پَتھ چھُنہٕ ترٛاوُن۔ یہِ چھِ ہیر، یہِ چھِ کھسوٕنۍ ہیر آسان۔ ہیٚرِ چھِ یِوان کھسنہٕ، وَسنہٕ چھِنہٕ یِوان۔ کٔرِو بُلند صلوات مولا صلی۔ تھوٚد بہٕ روزٕ نا مولٲیی بٔنِتھ۔ گوہرِ وصف چھُم بٔرِتھ سیٖنُک۔ ابتدا وُچھُم، ییٚلہِ بُلندی ہُنٛد ابتدا لوٚبُم، یہِ ہسا چھُس مولا، یہِ ہسا چھُ سون مولا، اَمیُک ابتدا۔ اَتہِ کیٛاہ؟ تَمہِ ولایت سۭتۍ آو میون دِل بھرنہٕ۔ أمۍ دیُتُم جوش، اَمہِ ولایتن۔ اَمہِ ولایتن دیُتُم جوش۔ حقیقتاً، یہِ گژھِ جوش دیُن تہِ یہِ ولایت۔ سبحان اللہ، ییٚلہِ ولایت دِلس منٛز روزِ، بس یہِ اِنسان گژھِ بیٚیِس اِنسانس نِش علیحدٕ۔ تُہۍ ؤنِو، زنہِ صٲب تہِ کیٛاہ حض گوٚو؟ اوس شاعر ونان، دپان، نار خصلت چھے ابو لہبی اولادن شوٗبان۔ نار خصلت چھے ابو لہبی اولادن شوٗبان۔ ژےٚ چھے نسبت بو ترابس سۭتۍ، ژےٚ پزی خاکسار آسُن۔ ژٕ گژھکھ اتھ رزِ منٛز گنٛدنہٕ یُن۔ ژٕ چھُکھ کُنہِ دایرس منٛز۔ ییٚلہِ اتھ گژھی امہِ رزِ منٛز، ولایت چہِ رزِ منٛز یَلہٕ، ییٚلہِ امہِ دایرٕ منٛز نٮ۪بر گژھکھ، اتھ کر علاج۔ بس ژےٚ نِش چھُ یِہوٚے سرمایہِ ولایت حضرت علی ابن ابی طالب۔ یُس زَن وَنان، میون دِل آو بَرنہٕ، مگر وۄنۍ کیٛاہ چھُ مےٚ شوق؟ دِمہٕ ہا فریاد، نعرٕ دِمہٕ ہا بہٕ، بَڑِ بَڑِ دِمہٕ ہا کرٛیکہٕ ولایت چہِ۔ اما رعایت مدٲنِچ۔ تُہۍ ؤنۍ زِ اَمہِ جایہِ ادب چھُ نہ، ییٚتہِ چھِ مولٲیی سٲری، انشاءاللہ علی مرتضیٰ سُنٛد غلام۔ کُس کُس چھُ آمُت آز حسینی بٔنِتھ، مولٲیی بٔنِتھ یتھ مارکس منٛز؟ یِمن جوانن کر عرض، یِم یتھ مایکس منٛز، یتھ محفلہِ منٛز جوان، علی اکبرس سۭتۍ جوان، حضرت قاسمس سۭتۍ جوان، حضرت عباس علیہ الصلوۃ والسلامس سۭتۍ جوان، 35 وٲلۍ، 18 وٲلۍ، 13 وٲلۍ، تمام جوان بیہن بحیثیت پسماندٕ۔ کوٹھیو پٮ۪ٹھ، کوٹھیو پٮ۪ٹھ، بحیثیت پسماندٕ۔ رعایت مدٲنِچ اَمہِ جایہِ ادب چھُ۔ مےٚ چھِ اکھ تھوٚر یِوان، مُصنِف وَنان۔ مےٚ چھِ اکھ بٔڑ رُکاوٹ یِوان۔ کَمِچ؟ ادبٕچ۔ یہِ چھُم ادبٕچ کتھ۔ رعایت مدٲنِچ ادب چھُم اَمہِ جایہِ۔ نتہٕ کیٛاہ کرا؟ یہِ دِل چھُم نا بٔرِتھ۔ نتہٕ کھٔسِتھ۔ سبحان اللہ، سبحان اللہ۔ پٔرِو بڑِ بڑِ گۄڈٕ صلوات۔ یہِ ولایتی آسان۔ نتہٕ کھٔسِتھ ممبرن پٮ۪ٹھ بیوایے بہٕ وَنہٕ ہا۔ دَب چھُ دیُن۔ صلوات ہا پٔرِو۔ کینٛہہ چھُنہٕ پرواے۔ وۄنۍ وَنہٕ بہٕ یِمَن جوانَن۔ نتہٕ کھٔسِتھ ممبرن پٮ۪ٹھ۔ پٮ۪ٹھ دِل برنہٕ آمُت۔ مگر ادبٕچ چھِ جاے۔ نتہٕ کیٛاہ؟ شہر گامہٕ پھیران، ممبرن پٮ۪ٹھ کھسان، بس اکُے تقریر کران، اکُے تقریر کران۔ کیٛاہ ونان مصنف؟ ییٚلہِ ممبرس پٮ۪ٹھ کھسان، بے وایہِ دِمہٕ ہا آلو۔ کیٛاہ؟ وُچھُم عٲرج نبوت، وُچھُم۔ صبر، صبر۔ وُچھُم عٲرج نبوت، وُچھُم عٲرج نبوت، وُچھُم۔ وُنہِ چھُ وَنُن، وُنہِ چھُ وَنُن مولوی بٔنِتھ۔ کیٛاہ وَنان؟ حضرتس پتہٕ تیُتھ رُتبہ کٲنٛسہِ چھُس نہٕ ڈیشانٕے۔ حضرتس۔ ژھٕنہِ وَنان کیٛاہ، کٕم گرٛیٚکہٕ دِمہٕ ہا، کٕم فریاد دِمہٕ ہا؟ مےٚ ہسا وُچھ معارج نبوت، یہِ چھِ کِتابہِ ہُنٛد ناو۔ معارج نبوت چھِ کِتاب۔ یِہوٚے کِتاب ہسا پوٚر مےٚ، اَمہِ کُے کوٚرُم مُطالعہ۔ بہٕ کیٛاہ وُچھ؟ بعد از جناب محمد رسول اللہ، مےٚ وُچھ نہٕ کٕہٕنۍ تہِ عظیٖم، مےٚ وُچھ نہٕ کٕہٕنۍ تہِ بُلند سوائے سون مولا جناب حضرت علی مرتضیٰ۔ کوتاہ بُلند، کوتاہ بُلند، صُبحس وَنہٕ بیٚیہِ وَنہٕ۔ شیر خۄداے سُنٛد بادشاہ پانو وُچھُم عٲرج نبوت، وُچھُم۔ شانہ وُچھُم نہٕ کٲنٛسہِ، تیُتھ رُتبے وُچھُم نہٕ، بس مُختصر چھُس کران۔ اَکٕے مثال دَپان بہٕ دِمہٕ ہا۔ کیٛازِ؟ کیٛازِ چھُنہٕ تیُتھ عظیٖم اِنسان کٕہٕنۍ بعد از حضرت؟ بوز تو۔ ییٚلہِ ژوٗن کعبس منٛز، وُنہِ ٲسۍ نا بوزان مضموٗنہِ کعبہ۔ تَلہٕ حظ ؤنِو، ییٚلہِ نہ ییٖتِس کالس نہٕ تمام جوان، بُزرگ، اعلیٰ ادنیٰ ہیٚربر زبان دٮ۪وٕ یتھ مجلسہِ منٛز انہِ تشریف فاطمہ زہرا سلام اللہ علیہا۔ سُہ ترٛایہِ آز یتھ مجلسہِ پنُن پرتو۔ أسۍ سٲری نیرو انشاءاللہ ییٚمہِ مجلسہِ منٛز سُرخرو تہٕ کامیاب۔ آمین۔ کم کم چھِ مولایی، کم کم چھِ مولا سٕنٛدۍ غلام؟ ییٚلہِ ژوٗن کعبس منٛز، ییٚلہِ بُت والٕنۍ آو سرورن، سُہ واللہ شانے بُت کس وَنان؟ کعبس منٛز بُت والوٕنۍ آ سرورن، سُہ واللہ شان۔ قسم بہ خدا، حقیقتاً چھُ شان بوٚڑ کُس؟ اور واللہ چھَنہٕ کٕہٕنۍ تہِ شک۔ ییٚلہِ سون یہِ اوس خانہ کعبہٕ پۄتلیو سۭتۍ بٔرِتھ، یِم ٲسِکھ لٲگمٕتۍ اَتھ دوٚیمِس پوہرَس، یہِ اوس تھزرَس پٮ۪ٹھ، یِم بُت لٲگِتھ، لات و عزیٰ، یِمَن بُتَن ہٕنٛدۍ ناو، بٔڑۍ بٔڑۍ بُت۔ ییٚلہِ ژاو پیغمبر، وۄنۍ چھِ ہٮ۪وان یِم بُت والٕنۍ، مگر بُت چھِ واریاہ تھوٚد۔ اَتھ تہِ چھِنہ ہیرِ ہٕنٛز ضروٗرت۔ مُصنِف وَنان، بس مُختصر کَرٕ۔ بُت ٲسۍ ہیرِ تہٕ، کرٛیٚکھ چھَم وَنٕنۍ، تیٚلہِ روٗزِو کرٛیٚکہِ ہٕنٛدۍ پٲٹھۍ، نہ تھوٚد پٲٹھۍ۔ بُت ٲسۍ ہیرِ تہٕ تَتہِ اوس نہٕ ہیرا، تَتہِ اوس نہٕ گۄڈٕنِکسٕے دٲیرَس پٮ۪ٹھ پیوٚو زور۔ یِم أنٛدۍ أنٛدۍ چھِنہ، یِم چھِنہٕ لڑان نہ، تغافُلٕے کران۔ وۄنۍ وَنہٕ بہٕ نہ پَنٕنۍ، مطلب، ادا چھِ مےٚ، گۄڈٕنیُک دٲیرٕ کَرِ سٲرٕے ژھۄپہٕ۔ تُہۍ ؤنِو تِم، بہٕ دِمہٕ یِمَن اَکہِ لَٹہِ تکلیٖف، یِمَن جوانَن، یِم أنٛدۍ أنٛدۍ بِہِتھ چھِ۔ بُت ٲسۍ ہیرِ تہٕ تَتہِ اوس نہٕ تَتھ کیٛاہ اوس کَرُن؟ تَتھ کیٛاہ اوس کَرُن؟ تَتھ یَتھ پٮ۪ٹھ پاے، سبحان اللہ۔ یَتھ پٮ۪ٹھ کھۄر تھاوِ ہے۔ یہِ دَیہِ سُنٛد شیرا، سُہ دَیہِ سُنٛد۔ صلوات سوٗزِو پنٛنِس آقا۔ اَتہِ ما ایویلیبل، اَتہِ ما دٔستیاب ہیر؟ مگر بُت چھِ ہے۔ مُصنِف وَنان، وۄنۍ کیٛاہ کَرو؟ أتھۍ کشمکشس منٛز مُصنِف وَنان، روٗدُس زیٖنہٕ کَنہِ زیٖنت دۄسرا۔ ذوالجلال رسول۔ سبحان اللہ۔ اَمہِ کھۄتہٕ تہِ چھا کانٛہہ عظیٖم شان؟ نہ، نہ، مےٚ چھُنہٕ باسان۔ یَتھ شانِ نبوتس پروردگار عالمیٖنن پننہِ قلمہٕ سۭتۍ تحریر کوٚر، مۄہر ترٛٲو کَمِچ؟ نبوتٕچ۔ لا الہ الا اللہ۔ أمۍ سٕے پایہِ بٔڑِس پیغمبر سٕنٛدِس شانِ مبارکس پٮ۪ٹھ تھوو سٲنۍ عظیٖم مولاہن پنُن پایہِ مبارک۔ اَمہِ کھۄتہٕ تہِ چھا؟ الہی پروردگارا، خداوندا شفیع شیخ پروردگار خدای یتھ مجلس سوز وٕنکیٚس پنٕنۍ رحمت۔ آمین۔ یہِ مجلس۔ مجلس کرُن مجلس نورانی۔ آمین۔ یہِ مجلس کرُن مجلس رحمانی۔ آمین۔ پروردگارا خدایا، اسہِ چھُے نہٕ منٛگُن تگان، اسہِ چھے کٔج زبان۔ اما خدایا، ژٕ چھُکھ بوزان، ژٕ چھُکھ سمیع البصیر۔ قبۂ حسینی چھِ۔ پروردگارا، شیرِ خداے سُنٛد دوست کرُکھ بجا تہٕ آباد۔ آمین۔ یِم حاضریٖن کرُکھ بجا تہٕ آباد۔ آمین۔ یِم صاحبِ خان کرُن بجا تہٕ آباد۔ آمین۔ سون قوم کرُن بجا تہٕ آباد۔ آمین۔ پروردگارا، وتہِ وتہِ چھِ بیمار۔ یپٲرۍ گژھان تپٲرۍ چھِ بیمار۔ خدایا، یتھ مجلسس منٛز کانٛہہ بیمار، یتھ مجلسس منٛز کانٛہہ بیمار۔ ییٚتہِ چھِ اکھ زنگہِ صٲب اَسہِ بیمار، علی بیمار۔ بیٚیہِ تہِ ہسپتالن منٛز کانٛہہ شہر گام مریض موجود۔ خدایا، خدایا، شفیعنا امام حسین دِنہِ مجلس منٛز۔ امام حسین سُہ علیل بیمار، یُس مرگن ٹُکرو در صحرائے کربلا۔ یُس کوٚڑُکھ بابس متہٕ وڈنُن تہٕ نوٚو۔ یس نہٕ کربلا پٮ۪ٹھ کٲنٛسے کتھ بوز۔ خدایا، بیٚیہِ اَنہٕ یتھ امام حسین مجلس منٛز۔ امام حسینی اکھ مسافر کوٗر، سُہ بیمار کوٗر، یُس تتھ مدیٖنہٕ چہِ وتہِ پٮ۪ٹھ ٲس بِہِتھ، مگر نظر ٲس آسان میدانِ کربلاہس۔ یُس وتہِ پکوُن پکان، أمِس دپان، "ژٕ ما آکھ کربلا پٮ۪ٹھٕ؟ ہا، میٲنِس بابہٕ سٕنٛز ما چھے خبر؟" خدایا، یس بابہٕ بابہٕ کران وتہِ پٮ۪ٹھ درٛاو جان۔ پروردگارا، کُلِ مومنین مریضن بیمارن بخش۔ حاضر بیمارن بخش شفا۔ مد نظر بیمارن بخش شفا۔ یِمن حاجت درپیش آمٕتۍ یتھ امام حسین مجلس منٛز، امید سان، ییٚمہِ دربارٕچ چھِ اَسہِ امید۔ خدایا، شفیعنا باب الحوائج حضرت عباس علیہ الصلوۃ والسلام تِم ژٔٹمٕتۍ بازو۔ یِم ڈولان ٲسۍ تتھ صراط کِس ؤٹھِس پٮ۪ٹھ۔ سکیٖنہٕ امارٕ ٲسۍ سیٚکہِ تل ژھایہِ روزان۔ پروردگارا، تمام حاجت مندن ہٕنٛدۍ حاجات تھاو مےٚ سان۔ بزور چشمہٕ مےٚ دِژ اَشہِ مانگَے ییٚمہِ مجلِس منٛز۔ بہٕ چھُس آمُت فاطمہ زہرا سٕنٛدِ طرفہٕ تۄہہِ حلم دٲرِتھ۔ آز تہِ چھِ اَشہِ حلم۔ ییٚلہِ سُہ زوار قیام کوٚرُن امام حسین علیہ الصلوۃ والسلام سٕنٛدِس روضس نزدیٖک، واریاہس کالس یِہوٚے رٲوی، یِہوٚے کران روایت۔ عادت اوسُم، بہٕ اوسُس وۄتھان، سحرس اوسُس وۄتھان، پتہٕ اوسُس اتھ کربلہٕ کِس میدانس منٛز۔ پرٛٮ۪تھ طرفہٕ اوسُس وٕچھان، اَنہِ گوٚٹٕے اَنہِ گوٚٹ۔ مگر پتہٕ اوسُس ژھانڈان اتھ روضے مبارکس۔ یہِ اوس آسان نوٗرٲنی، یہِ اوس آسان پرٛزلان۔ پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ چھُس بہٕ وٕچھان یہِ منظر۔ بہٕ سَنیووُس اَکہِ دۄہ۔ مےٚ کیٛاہ وُچھ؟ مےٚ دوٚپ، ہے، عالمے جہانے اَنہِ گٔٹِس منٛز، تاریٖکی منٛز، امام حسینُن روضہٕ کیٛازِ پرٛزلٲو؟ یہِ کیٛازِ نوٗرٲنی؟ کیٛاہ وجہ چھُ؟ اَتہِ چھا کانٛہہ بیٛاکھ ذٔریعہٕ اَمہِ روشنی ہُنٛد؟ نہ، دوٚپُن، بہٕ سَنیووُس۔ مےٚ کیٛاہ وُچھ؟ بامہِ عرشہِ پٮ۪ٹھٕ روضس تام نوٗرٕ ہیران۔ اللہ اللہ اکبر، پرٛزلان راتس ژوٚن پہرن۔ أتھۍ نوٗرِ ہاکلہِ سَنیووُس۔ مےٚ کیٛاہ وُچھ؟ اَمے پیٚٹھۍ وسان ملکن ہٕنٛز بحیرا۔ کوٚت وسان؟ امام حسینس سلام کرنہِ۔ امام حسینہِ قبرِ طواف کران۔ اکھ جماعتھا وسان، بیٛاکھ جماعتھا کھسان۔ اللہ اکبر۔ بس، بس دُعا، چشمہٕ منٛز۔ انشاءاللہ اَسہِ تہِ واتہِ، اَسہِ تہِ کَرِ نصیٖب امام حسین زیارت۔ یہِ کَہَن رٮ۪تَن وٕچھُن۔ کس کس چھُ شوق بہٕ گژھٕ کربلا؟ یہِ کَہَن رٮ۪تَن وٕچھُن۔ تُہۍ ؤنۍ زیو، بٔہمہِ رٮ۪تہٕ محرمس منٛز گٔے سوٗر ہیر ناپیدا۔ ییٚلہِ محرمُک ہلال درٛاو، نوٗرٕ ہیرٕے گٔے غٲب۔ نوٗرٕ ہیرٕے گٔے غٲب۔ بہٕ گوٚوُس بے قرار۔ ہے، مےٚ دوٚپ، یہِ کیٛاہ گوٚو؟ یہِ کیٛاہ رازا چھُ؟ مےٚ وٕچھ کَہَن رٮ۪تَن یہِ سِر۔ آز کیٛاہ سپُد؟ بہٕ گوٚوُس اَتھ روضس منٛز، اَتہِ چھِ خٲدِم۔ پرٛژھُم مُتوٲلِس، تُہۍ ؤنِو سِر وٲیِتھ حقیٖقتھا، مےٚ وَن تام اَمِچ۔ کُس کُس کرِ زیارت امام حسین؟ امام حسین سُہ آسہِ نا درٛامُت؟ آز آسہِ نا درٛامُت قبر ترٛٲیِتھ؟ یتھ مالکس منٛز نا واتہِ؟ پرٛژھُم مُتوٲلِس، مےٚ وَن تام اَمِچ۔ بس وۄنۍ چھُو تۄہہِ صبر کرُن، وۄنۍ چھُو تۄہہِ یاد، وۄنۍ چھُو تۄہہِ مےٚ پیار۔ أمۍ مُتوٲلۍ کیٛاہ جواب دیُت أمِس زوارس؟ خبر چھے نا امام حسین زوار؟ اوے زِ آسہِ۔ ژےٚ چھے نا خبر آز کُس دۄہ چھُ؟ ژےٚ چھے نا پتہ؟ اے محرمُک ہلالا درٛاو۔ اے زوارا۔ اے محرما ووت زوارا۔ اے فاطمہ زہرا درٛاے قبر ترٛٲوِتھ۔ بس مےٚ دِیِو بڑِ بڑِ معاف، زن چھِ وٕنکیٚس کربلاہس منٛز تِمن زایرن سۭتۍ۔ یہِ کیٛاہ یاد گوٚو تھم دوستان؟ مےٚ چھُ یقیٖن، اَتھ چھَم گواہ۔ سُہ آسہِ سنٛگ دِل یُس ییٚتہِ مجلس آز واتہِ۔ دوٚپنم، زوارس کیٛاہ ووٚن؟ اوے زِ آسہِ دیٖرِ پٮ۪ٹھ بِہِتھ ستم ونان پنُن۔ اوے زِ آسہِ دیٖرِ پٮ۪ٹھ بِہِتھ، مےٚ کُن نہ نٮ۪بر ونان پنُن۔ محرم آو نا زوارو۔ ہسا ونے یتھ محرمس منٛز کیٛاہ سپُد زوال۔ ہے بھائی، ؤنِو حظ۔ ہے پتہٕ یِوان قبرو منٛز امام حسینس واتنہِ۔ یہِ چھُ غنیمت یہِ وقت۔ أے زِ آسہِ دیٖرِ پٮ۪ٹھ بِہِتھ ونان پنُن۔ کس آسہِ ونان؟ کُس آسہِ ونان؟ تُہۍ زِ کانٛہہ پننِس بوے بابہٕ۔ شاہ۔ ییٚتہِ چھُنہ بٮ۪مار؟ ییٚتہِ چھُنہ بٮ۪مار؟ آز آسہِ پنٕنِس پنٕنِس بابس وَنان۔ أسۍ آسہِ پیٖرِ پٮ۪ٹھ بِہِتھ وَنان پانہٕ۔ پنٕنِس بٲگہِ بابس شاہ۔ آز آسہِ ممبرس پٮ۪ٹھ بِہِتھ پنٕنِس بٔڑِ بابس وَنان، ظلمِ کربلا، ظلمِ شام۔ توجہ تھٲیِو نا، امام حسین چھُ گژھُن۔ کُس آسہِ وَنان؟ بیمارِ کربلا۔ آ، بٔڑِ بابو، بہٕ ہسا وَنَے، مےٚ کیٛاہ پیش آیہِ بٔڑِ بابو۔ کم ستم؟ امام حسین مارِتھ پیش آیے، امام حسین مارِتھ کم کم ستم۔ آز وَنَے بہٕ، بعد از امام حسین کم ظلم، کم ستم آے أمِس بیمارس پیش۔ گٔژھِتھ چھُ سُہ تخت و تاراج کینٛہہ جایہِ یتھ سخت گُزرے یم۔ بٔڑِ بابہٕ، یہِ مصنف ہیوٚر تمامس ظلمِ کربلاہس، ظلمِ شامس۔ کینٛہہ تِم جایہِ اَنہِ أمۍ رٔٹِتھ، یَتَس بیمارِ کربلاہن کھولُن کوٚر، یَتَس بیمارِ کربلاہن لیلہٕ کٔرۍ، یِم سٮ۪ٹھاہ مُشکِل گٔے بیمارِ کربلاہس، یَتَس بیمارِ کربلاہن زار زار ووت۔ ہیٚکوا برداشت کٔرِتھ؟ بہٕ وَنہٕ یِمَن کورِ مالٮ۪ن، یَتھ مجلِس منٛز آسَن نا بٮ۪مار، گۄڈٕنِچ جاے یَتھ بیمارِ کربلاہن لیلہٕ کٔرۍ، توتہِ زِ کَن، توتہِ زِ کَن۔ اکھ ییٚلہِ سر ژوٚٹ ہوس باپُر۔ اکھ ییٚلہِ سر ژوٚٹ اَتُے گوٚو بٮ۪مارِ۔ اکھ ییٚلہِ سر ژوٚٹ ہس باپس، أتھۍ بدنس لال موٚت کٔرِتھ۔ کۭتیاہ کورِ مٲلۍ چھِ یَتھ مجلِس منٛز؟ یُس وۄنۍ لیلہٕ کران سکیٖنہٕ روزٕ سکیٖنہٕ۔ بدنس۔ نہ، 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 تُہۍ چھِو نا یِتھ کورِ مٲلۍ۔ نہ، یہِ کٔرِو نا بہتری نفر۔ اکھ ییٚلہِ سر ژوٚٹ۔ جناب سکینہ، تٔتھۍ بدنس لالہٕ موٚت کٔرِتھ روزٕ۔ پوٗرٕ ٲسٕس۔ یہِ درٛایہِ مٲلۍ علاوٕ۔ تَتھ بدنس کوٚرُن لالہٕ موٚت۔ کَتھ بدنس کورِ والیو؟ یَتھ نہٕ سَرٕے۔ تَتھ بدنس۔ یَتھ نہٕ گُلی۔ تَتھ بدنس یَتھ کاش کرِ، کاش کرِ بیمارِ کربلا۔ تُہۍ ؤنۍزیو نہٕ تازیانہٕ لایے، ییٚلہِ شمُر تاس کاش کٔرِتھ تو۔ شمُر چھُ لایان، شمُر چھُ تازیان لایان۔ جناب سکینہ چھِ کران۔ اللہ اکبر۔ اَتھ سا کھا۔ وۄنۍ کُس کورِ وول آسہِ یَتھ مجلِس منٛز سَتھ دِل ؤنِتھ آمُت؟ ییٚلہِ شمُر لایان چھِ جناب سکینس۔ اللہ اکبر، ییٚتہِ آسن نا واریاہ کورِ۔ تُہۍ تہِ چھِ کَن۔ کیٛاہ کران امام حسین؟ ژَچاو مَژاو نَریو، ژَچاو مَژاو نَریو، مور مول تھاوان اوس ژھایہِ سکینس تھاوان۔ ژَچاو مَژاو نَریو، مور مول سکینس تھاوان۔ امام حسین چھُ قسم۔ امام حسین چھُ ما گُلۍ؟ امام حسین چھُ ما اَمہِ ساتہٕ گُلۍ؟ شمُر چھُ لایان تازیان کورِ والیو۔ ژَچاو مَژاو نَریو، مور مول سکینس تھاوان اوس۔ امام حسین ژھایہِ کران۔ ژَچاو مَژاو نَریو سۭتۍ جناب سکینہ۔ اَتی ووت، اَتی ووت بیمارِ کربلا۔ اَتی کٔرۍ بیمارِ کربلا۔ ژَچاو مَژاو نَریو۔ امام حسین کورِ مٲلِس سۭتۍ سکینس تھاوان۔ بس صبر، صبر، چشمہٕ وَنو، چشمہٕ وَنو، زٕ وَنو۔ اَتی ووت بیمارِ کربلا۔ اَتی یہِ گوٚو مُشکِل بیمارِ کربلا۔ جناب سکینس لایہِ۔ یہِ گوٚو سٮ۪ٹھاہ مُشکِل۔ یہِ ٲس گۄڈٕنِچ جاے۔ دوٚیِم جاے یہِ مُصنِف وَنان۔ تُہۍ تہِ زانان۔ بیٚیہِ ییٚمہِ آنہٕ روزِ دیوان۔ ودن وٲلۍ چھِنا ییٚتہِ؟ یِم چھِنا آمٕتۍ؟ بیٚیہِ ییٚمہِ یہِ تریو ؤنِو۔ بیٚیہِ ییٚمہِ آنہٕ روزِ دیوان۔ بیٖبن ہُنٛد ناو بیٖب زینبس ییٚلہِ ٲسۍ پرٛژھان۔ بیٖبن ہُنٛد ناو۔ یزید چھُ تختس پٮ۪ٹھ۔ جناب سکینس پرٛژھان، جناب زینبس ونان، ییٚمِس بیٖبہِ کیٛاہ ناو؟ ییٚمِس بیٖبہِ کیٛاہ ناو؟ یزید چھُ پرٛژھان جناب زینبس، زینبا، ییٚمِس بیٖبہِ کیٛاہ ناو؟ ییٚمِس بیٖبہِ کیٛاہ ناو؟ جناب زینب کیٛاہ کران؟ بس مےٚ دِیِو اَچھِ مانٛگَے، مےٚ دِیِو بٔڑۍ بٔڑۍ باکھ۔ ونان ناو چھُ کس کیٛاہ؟ جناب زینب، اما جۄیہِ جۄیہِ تس پاکس اوٚش اوس وسان۔ اوٚش اوس وسان۔ جناب زینب، اوٚش۔ جۄیہِ جۄیہِ تس پانس اوٚش اوس وسان۔ جۄیہِ جۄیہِ۔ یزیدن کوٚر ترٛیٚیہِ لٹہِ سوال۔ یزیدن کوٚر ترٛیٚیہِ لٹہِ سوال۔ زینبا، أمِس بیٖبہِ کیٛاہ ناو؟ جناب زینب چھِنہٕ ونان۔ کیٛازِ؟ دَپان، یہِ ٲس مہرِنۍ کوٗر۔ یہِ چھُنہ شرمہِ ہٕنٛز کَتھ، کورِ مالیو۔ جناب زینب کِتھ پٲٹھۍ وَنہِ، یہِ چھُ مہرِنۍ کوٗر امام حسینٕنۍ؟ یُتھُے نہٕ جواب دیُت، وۄنۍ چھُ مےٚ یقیٖن، اَتھ چھَم گواہ حضرت زہرا۔ سُہ کُس سنگ دِل آسہِ، یُس یہِ بوٗزِتھ وَنہِ۔ کیٛاہ کوٚر جناب زینبن؟ سرِ عباسس کُن ترٛٲوٕن نظر۔ سرِ عباسس کُن ترٛٲوٕن نظر۔ دیُتُن فریاد عباس بایو، دیُتُن۔ یہِ چھےٚ جوان کانٛہہ؟ جناب زینبن دیُت نیزس کُن، آلو نیزس کُن۔ حضرت عباسُن سر چھُ سایہِ روزان۔ دیُتُن۔ کیٛاہ دیُتُن آلو؟ کُنہِ وَتہِ وَلو شرم دارو، بہٕ چھُسَے منٛدچھانے۔ کُنہِ وَتہِ وَلو۔ مےٚ چھُ ییٚتہِ سوال کرُن۔ اما بھائی، زینب روٗز نہٕ وُنہِ زینب۔ کیٛاہ وَنَے بہٕ جواب؟ نہ سا بوٚڑ کوٚرُس مےٚ۔ یزید دپان یِہوٚے حضرت عباس سٕنٛدِ بیٚنہِ گٔیا۔ بہٕ کیٛاہ جواب یزیدس دپان بیٚنہِ؟ بھائی، زینب روٗز نہٕ وُنہِ زینب۔ زَن چھَس پیٚمٕژ نَبہٕ، گٔمٕژ پریشان۔ بہٕ چھَس پریشان گٔمٕژ، بس کلام تھوٚو۔ یہِ گوٚو بیمارِ کربلاہَس مُشکِل۔ یہِ جناب زینبُن یہِ شرمسار گژھُن اَتھ یزید سٕنٛزِ محفلہِ منٛز۔ اما تۄہہِ چھو خبر امام حسینس، سٲنِس آقس کیٛاہ مُشکِل گوٚمُت؟ تٔمِس کیٛاہ دِلس لوٚگمُت؟ پنُن دود پانے وَٹُن۔ ہا دِ سا۔ دپان میانیو دوستدارو، مےٚ اوس۔ مےٚ لٲیِکھ زبر، مےٚ لٲیِکھ چھۄکھ، مےٚ لٲیِکھ ضرب، مگر مےٚ نہ گوٚو نہٕ مُشکِل۔ تیٚلہِ کیٛاہ گوٚمُت مُشکِل امام حسینس؟ ییٚتہِ کۭتیٛاہ مُریٖد امام حسینی، یِم اِستاد ؤتھِتھ امام حسینس اَتھ دٲدِ سۭتۍ لٮ۪لہٕ کران، دپان، مےٚ ما پنُن لگان چھِ میانیو دوستدارو۔